ضلالة وكل ضلالة في النار. بعد أعوذ بالله سميع العليم من الشيطان الرجيم. إن الدين عند الله الإسلام وما اختلف الذين أوتوا الكتاب إلا من بعد ما جاءهم العلم بغيا بينهم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين. اللهم اشف مرضانا ومرضى الحاضرين. اللهم داويهم دوائق اللهم اجلا غير عاجل. اللهم ارنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه. اللهم يا مالك الرقاب ويا مفتح الابواب ويا مسبب الاسباب. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين ثم آمين. عبادت شوبی بس اکسی خدا آیس کمن کن اس نمان استغفر اللہ چھو دعوا میون میونوی دین افضل بدین اس بود فران استغفر اللہ چھو دعوا میون میون دین افضل بدین اس بود فران استغفر اللہ. اکیس اخی از چو مسلم مول پراتان پرن سجن رولان استغفر اللہ. سری حمد و ثنا سری تعریف تسلا شریف خدایس کن اس حمدن ہند سزاوار شریک آسن منحزت پاک بی پر درود یم بات نین اللہ تعالی سنس حضرت رسول اکرم صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا. درود گزران پت بہترین کتاب قرآن مجید اس امین یبر دراو سگو بدت فر بدت گئی ضلالت فر ضلالت گئی گمراہی تمک انجام کورک بیان وکل دلالت فی النار.
امسایس از ناری جهنم نار صاف پردگارا جهنم چ عذاب نیز نجات امی قرآن مجید اندر کور میں مشہور تو معروف آئی کریم تلاوت سورہ آل عمران آیت نمبر 19 اللہ تعالیٰ فرماوان ان دیننا عند اللہ الاسلام بے شک پوز دین تو مقبول دین چھو اللہ تعالیٰ سنی صرف دین اسلام وما اختلف الذين اوتوا الكتاب الا من بعد ما جاءهم العلم اختلاف کون یہود و نصارا اسلام کس دین حق سندر مگر تم نش ام کچن پور علم وات پت یل تم دین اسلام پور علم وات اد کر یہود و نصاران و دین اسلام اس انکار چھٹین الفاظ وقت چنگی کوتا تشریح کروس اگر قیامت کس دوستان کی ان دین عند اللہ الاسلام تشریح کرو اور ام پت ہکو برابر گیسیت بغیم بینہوم سو اختلاف کرک حسن کی یس تمن مز عشتی اس حسد عدالت بغض کورخ نے اقرار اب دین اسلام معاف کر تاریخ گواہ یمہ دہ پتہ ولادت کر کائنات امام محمد رسول اللہ بحثت خاتم النبی محمد عربی صلی اللہ علیہ وسلم ولاد پت اللہ تعالیٰ ہو صداقت اسلام نشانی واری دنیا سند معاف کر زم بن تہد بن پن پن ذات اس نی بن آغارس لبن آو معاف کر زم صداقت اسلام حقیقت اسلام اس نے مے گون اگارس فکر طور کچھ نشانی ہو پروردگار کریم محمد عربی صلی اللہ علیہ وسلم مگر نشانی وچت کیسا اون ایمان کیسا اون ایمان کیسا اون ایمان کیسا اون ایمان کی اللہ تعالیٰ فرماوان بیکی جائی قرآن سندر سورہ یوسف آیت نمبر 105-106 رب کران بیان وَقَعَيِّئِمْ مِنْ آیَتٍ فِي السَّمَاوَاتِ وَالْأَرْضِ يَمُرُونَ عَلَيْهَا وَهُمْ عَنْهَا مُعْرِضُونَ یہ پر یہ لوگ منکر نبوت چھے یہ تھے پر چھے منکر توحید کیا ہے آیات نشان خدای سن کون آست سویٹ زمین است آسمان است منز یم آیات وچت نشانات وچت چھے بے توجہ ام پچھن ایمان انان ذات ذل جلال حضرت اللہ وما یؤمنو اکثرهم باللہ الا وهم مشرکون دے چھ اکثر لوگ یم خدا اس پاس تی چھ کران مگر امی باوجود چھ تیم شرک چھ کام کران معاف کر جو مسلمانو معاف کر جو ملائی لگو آز واریا مسلمان دپان اہن خدائی چھ پت تم پت سہ گرن مصیبت وز غم وز گرن منگا مکہ کفار مکہ مشرق کیا ونان سون رب چھ ذات ذل جلال حضرت اللہ جل شانہ مگر امہ باوجود اس پتلن کران سیس معاف کر زم سون حال تم اس ون خدائی چھ یہ کرن وول خدائی تہ کرن وول خدائی تیل چھ گرن منگن تیل کت منو شرک کت پیو ناو مگر کی واقعات وچت اون واریو ایمان مگر واریو اون ایمان یم دین اسلام سندر حقیقت اسلام دین اسلام یم نشانی ظاہر کر حیات طیبہ سندر صداقت اسلام اظہار کر اللہ تعالی
مگر صداقت اسلام وچت ان کیسو ایمان کیسو ان ایمان مسلمان ستراو نظر سزان مشکل کشا رزاق حاجت مند تمسی ہو تمسی منگ حاجت ازان صرف اقزاد سگو ذات ذوالجلال حضرت اللہ تکاتا نشان ہائی پروردگار حدیث مبارک بخاری کے حوال کتاب المغازی گواہ حدیث نمبر بہت پانچوجا روایت کران حضرت ابو ہریرہ رضی اللہ تعالی ابو ہریرہ بیان کران وچ کچھ نشانی صداقت اسلام ہائی مسلمان تو کفار پروردگار کریم ایمان ایمان ابو ہریرہ بیان کران قال بعث النبی صلی اللہ علیہ وسلم سریتان عینہ و امر علیہ عاصم ابن ثابتین رضی اللہ تعالی فرمانا دو اکلے سوز کائنات کے امام چنت مین رسول اکرم صلی اللہ علیہ وسلم جماعت صحاب صاحب نس مکس کن خبر ہینی کیا دلیل چھ مکس من سبدان اور اج خبر انیو اور کتلا انیو کائنات کس امام رسول اکرم صلی اللہ ان گئی خبر انی کیا دلیل چھ مکس من گسان از کے مسلمان وہ درو دین اسلام معاف کرزو معاف کرزو می ونس اتی درائی یمن بنو امیر عاصم بن ثابت رضی اللہ تعالی دو تی گو امیر یا جماعت گو امیر زٹ گھ آس مگر زٹ گھ آس نت بنی زیٹھ مال خاطر کردار گھ آن کردار اخت تھو مین یاد خبر بیئی کروا ملاقات کن نہ ایمان اند پت اخت تھو یہ بار بار بہ ون پن ممبر پہ یہ خود بہ دیوان بس کردار گھ آن کردار گھ آن کردار گھ آن روپی خاطر پن کردار ختم کرک زٹ گھ آن ابو ذر غفاری فرمو اک دہ ابو ذر غفاری یہ زٹ بن شوق آ کران یہ نا زٹ بن شوق آ کران ونان آس زٹ بن زٹ از نان زٹ بن معمولی کلکم راو و کلکم اصول پرت اکس زٹھی چھ سوال جواب قیامت کے دہ گھر کس خاندارس مسجد ہندس زٹس مالک زٹس محل کی خاطر کیا کور ث مسجد خاطر معاف کرزو عاصم بن ثابت بنو زٹھ یہ گو بڑ بب حضرت فاروق اعظم رضی اللہ ماج بڑ بب امس ون زٹ بنو فن تلکو حت ازا کان بین عثمان و مکتا ذکر ذکر لحیم من حزیلین یقال لهم بنو لیان بوز متاس عالم نش مے نش کیا بوزو مے کتہ تگہ پرن یت گسن عالم آسن یم پز پہ حدیثس اس ویسن حدیث گھس ویسن مے کتہ تگہ ویسن کران بیان راوی یلی جماعت روان گئی اسفان مکس درمیان وے قبیل حزیل اخ قبیل یت ناو چھ بنو لی ہاں چھٹن الفاظ مز بیان کر واریا بوڑ حدیث مبارک ام قبیلن کور یمن گیر یمو وچھم آ یمو کور گیر گیر کور واز بوزن والیا واز پرن والیا سچ منظر کیا ہے
جماعتسوز پنن تارک رسول اکرم صلی اللہ صحاب مکہ خبر ہے یو یمری کور کوئی تے گیر گیر کور ای کبیر کور گیر منظر کیا ہے منظر کیا ہے ایر گیر کور عاصم من صاحب تصج کرکنیت دمن فقال عاصم وما انا فلا انزلوا في ذم دي كافرين عاصم من صاحب كارن من بان حوال كافرين بغوس مال رتن والو منز بصوت كائنات کے بابر شش عند خاطر میون اکھ کھن قطر گسر محمد عربی سنس فدا پن پان حوالہ کرنا معاف کر جم یہ ونس معاف کر جم نوگام کے مسلمان از کے مسلمان بدلو حتس پہ پن ایمان دون ہتن پہ بدلو ایمان انا للہ و انا الیہ راجعون تچو کچھ مسلمان سے کردار وکن ہتس پہ ایمان بدلاوان تو کیا پانچ سو دن ایمان دن تو چھون تراوان محمد عربی صلی اللہ علیہ وسلم با پا حوال کرنے کافرن پان عاصم بن صاحب دن مونگ دعا دعا مونگن اللہم اخبر عنا نبیک آگے یس اسی وکر معاملہ چھ پیش یوان امنش کرن با خبر محمد رسول اللہ ایسا کورک عرش والیا گیر عرش والیا یہ کرن با خبر محمد رسول اللہ گیر کورک تیر اندازی گئی میں چھو ونن بدل بس بہ کیس پر چھوٹی حدیث مبارک مے چھ ونی حقیقت اسلام کژ نشانہ ہائے پروردگار کیا ون ایمان کیا ون ایمان مشتی ون اب بدرون دعا آگا با خبر کرن رسول دی اکرم تیر اندازی گئی چھٹے الفاظ مس اس گئی تیر اندازی صحاب گئی شہید انا للہ و انا الیہ راجعون صحاب گئی شہید شہید گو عاصم بن ثابت رضی اللہ تعالی عنہ شہید سب دیو چکر اندازی لگیا رکھو رکھو کھگیا رکھو رکھو کرہی واش کچھ مگر وار چھومن وار چھومن وار چھومن شہید سب دیو صحاب سب دیو شہید کم صحاب ایمن عثمانان مولانا انور صاحب شپینی رحمت اللہ علیہ تشوگنی یارنی لگا پری اصحاب سری سن سردا رحمت بے حد سوز نخ بری اصحاب سری سن سردا دین اسلام اس تہنز یاری چاکن دین معاف کرزم راو دام رس نظر چکونا ان دین ان اللہ اسلام اشکوری دین اس دین حوال کرو نئی حجت الوضع کے محمد عربی صلی اللہ علیہ وسلم حوال چو دین من کیا کرتس صحابو کیا کر دین اسلام اس تین زیاری تم نے ناو پیو مذہب دار عاصم بن صاحب شہید آو کرنا ام پچھے تیجس جسم مبارک سانا رضی اللہ تعالیٰ عنہ بچ نکر چھٹن الفاظ مست حدیث مبارک بچ امز گرز بدل کرنس حقیقت اسلام تم نشانی ہائی پروردگار کریمن بچ تی گرز ونس
اما چھ بار بار ونان مے کور حدیث مار چھوٹ چھ بڑا زور حدیث مار ام پچھ جسمانی مار چھانال آسم بن ثابت کیا سا خبر تم سی جسم مار قسم واتناون شہید گسن پتہ آزار شہید گسن پتہ ما واتناون آزار یل نزدیک وچ یل نزدیک وچ چھانان چھانان آسم بن ثابت سن جسمیا ترس کائناتک امام محمد عربی بیان کران صلی اللہ علیہ وسلم فرماوان فبعث اللہ لعاسمین مثل الظلات من الدبر فهمته من رسلهم فلم يقدروا منه على شيء اللہ تعالیٰ کر حفاظت ام سید جسم مارکس آسم بن ثابت سندس جسمانی مبارکس کر حفاظت پروردگار کریم بمبر ہند فوج سوزن بمبر گن سوزن یمے کور سا یہ ابرک پٹ آسم بن ثابت اللہ اکبر یہی گئی حقیقت اسلام تا نشانی آئی پروردگار کریم گس اللہ تعالیٰ کرن کشمیر کن جوانن تہ رچ انشاء اللہ سانن ماجن تہ بینن تہ کن رچ پروردگار کریم پنو ساز و سامان ست خاص کر پروردگار کریم ام پت بوز ثابت بن آسم بن ثابت سپد شہید انس بن مالک بیان کران اب دہ پت اکس رتس مونگ دعائی قنوت رسول خدا بوزمت آسو مے کور نہ گوڑے عرض عالم نش آسو بوزمت بہ کیا ونو بلا یہ لگو دعائی قنوت پر اکس رتس رسول اکرم صلی اللہ علیہ وسلم ان دین عند الله الاسلام بے شک پوز مقبول دین سگو دین اسلام ونی بوز کیا کور تا دینس واز بوزن والیت واز پرن ونی بوز حدیث مارک بخاری کتاب المغازی حدیث نمبر 2200 خلاف بخاری چن پاپلٹ کیا اس پاٹری پیٹ چا سان کنن چ صحیح بخاری اتر اللہ امام بخاری منت مسلمان امام بخاری سنز منت ازکن عالم تو خطیب یم پز پر حدیث مارک ان جمع کرت آج چھ خطیب ہکان یت ممبرس پر اور حدیث مارک ہکت پڑھت یل آئی قبیلہ رال زکمان اسیا بنی لحان یم آئی در خدمت رسول اکرم سانس قومس کن سوز تہ جماعت تم پرن سانس محلس قومس قرآن اس انہو ایمان چھٹن الفاظ تو ساس تہ میان کھت زیادہ علم بلا یہ لگو تہ فکر تران بہ ونان ام پت سوز ستت صحاب صب محمد عربی ستت صحاب صب یم ایس قاری یم ایس حافظ تہندین بدن مز قرآن آج مینس جوان بس بدنس مز مغربی تہذیب ریکارڈ قرآن چھس نا معاف کر پتہ یہ مشید مز لڑائی کرنی نا فتن تلن محلس مشید گرس معاف کر عام کت کر قرآن بدنس مز ازک جوان گاڑی انان سودس پہ ام پہ ریکارڈ لاگا ریکارڈ بوزان بوزان پکان آسان پہ ٹاس ایکسیڈنٹ تاس فلان حض مود پہ نوگام پہ کمروائک پہ دیگر علاقہ یہ گو شہید انا للہ ام سیس کتت
یہ قد گاڑی بس تو بوزان کیا اس یہ گوس آسن بوزان الرحمن علم القرآن خلق الانسان علمہ البیان اکسیر گیسا یہ مریا شہید یہ مریا یہ دلن مزوس قرآن یعنی سبتس کاری سوزک یہ مو قبیلہ جو دوخہ ستوی کاری کریک شہید انا للہی مجھ گرز وانا صداقت اسلام صداقت اسلام حقیقت اسلام کچا نشانی ہائی پروردگارن مسلمانن تو کافرن کیا سوون ایمان کیا سوون ایمان مجھ گرز تیونس نون موضوع چھو صداقت اسلام یلی ستت صحاب گئی شہید یمی منزوس عامر بن فہیرہ رضی اللہ تعالی اس آزاد کرنا آمد غلام اکور آزاد ابا بگری صدیق رضی اللہ تعالی اگو سو صحاب اگو سو صحاب اس گاوری سورس منزوس تیمو پہاڑو پیٹ پیٹ دیلا ام پتوس دو دوات نامان تات گارس مز رسولی خود الہجرت کرخ الہجرت کرخ ہجرت کیاز کرخ تیتو زمین تناز تیتو مکان تناز تیتو ببان زیوت بانک تناز تیتو تناز کولو لا اله الا الله تنازع کن زوین ذات ذل جلال حضرت اللہ بیوسس کا تنازع ہجرت کر کائنات کے امام صلی اللہ علیہ وسلم اور ان پتس یہ صاحب گار سندر دو دن امام رسول اکرم صلی یہ جو سن سبتن صحابن اندر یعنی شہید گو ایم وچ جسم اطار عامر بن فہیرہ سند کئی عامر بن طفیل یعنی ایم وچ یہ کس خون اسم اللہ تبت ایم سلنی من حضا یہ کئی سن جسم وار یہ کس خون اسم اللہ تبت عامر بن فیصہ وند یہ گو عامر بن تفارسہ وند یہ گو عامر بن فیصہ رضی اللہ تعالی ام پت کران بیان یہ عامر بن تفیل بیان پنی برادری دبان چک فکو اللہ لکات رائیتو بادم کتلا ایمیانیو برادری بایو ایمیانیو بایو یلی امی دنیا دراو یلی خون اسم اللہ بدغو رفیعا اللہ سمائی حتی انی لانزورو اللہ سمائی بائن نہو و بین الارض ثم وزع میں ثبوت ام سو جسم مبارک آسمان سے زمین اس درمیان حوسمس ہن کہ عامر بن طفیلس کافرمس ام اس پنے وشو عامر بن فہیرہ سنز جسم مبارک زمین اس آسمان اس منزاس مےٚ ہسا وٕچھو پانہٕ اَمہِ پَتہٕ کیاہ نِشٲنی ہاے ہا پروردِگارِ اَمہِ پَتہٕ کۭژاہ نِشٲنی ہاے ہا یہِ اوس اَمہِ غرضہٕ تاکہِ دُشمنان اسلام دُشمنان اسلامن تَرِ فِکرِ کہِ ییٚمہِ دیٖنٕچ حقیٖقت چھےٚ کیاہ اِن دیٖن اِن دَ لاہ ییٚمہِ اسلامٕچ حقیٖقت چھےٚ کیاہ کۭژاہ نِشٲنی ہایہِ پروردِگارِ کٔریٖمن اور اَڑیو اوٚن ایمان اَڑیو اوٚن نہٕ ایمان میانہِ عزیٖزو میانہِ دوستو یہِ شہیٖدیٖن اسلام اوس روشن عیان
نشانی های پروردگار کریمن مقبول دین خدای سن دین. مگر یہ اسلام کور اس کمزور یت اسلام صاحب زوال چانی تو میانی کردار ست یت اسلام سن زوال میانی بینی یس میانی بینی انجیکشن براون شگر چکاران یس ڈرگس مز وکن مبتلا چی یہ دین گو کمزور یہ دین صاف زوال اس مو ونن غیر مسلم یہ چھا دین یہ چھا اسلام آف کر جو مسلمان ہو چانی تو میانی کردار سید آف یہ دین زوال چرچت برمون شگر ڈرگ چھو کر آم میانی وزیزو میانی دوستو پنن بچن کری ورچ پنن بچن کری ورچ بلای لگو اس بچہ وکن تین ایج من چی ایٹس نائنٹس ٹینٹس پران الگ کمرس مز متھاون سو خاص کر اس تمس شیطان اتس مز آو الگ کمرس مز متھاون متھاون بلای لگے الگ کمرس مز تمسی سی گز دین کمزور الگ کمرس مز تمسی روز سی دین زوال پن بچ رتن پانس بروٹ کن دستار خانس پر رتن کھڑا دستار خانس پر کھاون بات ہچناون دستار خانس پر کت پوچ آسان تام کرن امی زی دین سرائیت امی دی اسلام سرائیت امی سچناون خدا یا چناون محمد عربی سن دین صلی اللہ یلی بوڑی گا سک یلی بوڑی گا سک بلا یہ لگئی یلہ لب تھپ کرتا سک پکان اگر ژے پنس بچس سے تعلیم آس دسمس یہ چون بچ کری ژے تھپ بیت الخلاص تاج اگر نہیں تربیت دس تو وچو من چھن ضرورت عیال چھو پتہ یم بچ مالن دار کن لگاوا پتہ یم بچ ماجن پش پیٹ لگاوا یہ چھ تمس بچس چھ ماج تم سز خطا یہ ماج امس درسگاہ ہو یہ ماج امس ہو ذالک الکتاب لا ریب فیہ اندی چھ امس دھاری کن لگائن اد کپ لگائس یلی چرچت اس یلی براون شگر اس چومت یلی منجکشن اس کوت امس نتری موج فکر نتری مول فکر نتری بینی موج فکر کیاز کہ امسند دم خواس چھ ختم گومت پنن بچن کری وچ میانی وزیزو میانی دوستو یم ستانی میانی کتوائت پنن اولادن پنن کورن پنن بچن کری وچ پانس بروٹ کنی بیرنو یو کبلای لگو ی دیر گو کمزور ی دیر گو گو تمان دین سب زوال کنن زوال ماف کرزم یتن زوال کنس یتن سانیو اولادو سانیو کوریو ست بیون یا دین زوال ان دینا اند اللہ الاسلام مقبول دین سنو زوال مقبول اسلام اس پزیس اسلام سنو زوال دین چھنے مز دین چھنے باقی بنا چھ مذہب چھ اسلام مذہب گئی باقی بودھ مذہب سکھ مذہب وغیرہ وغیرہ ہاں کتیا مذہب اچھ مذہب وذہب اچھ ان دین ان اللہ اسلام تاریخ چھ گواہ تاریخ چھ گواہ یہ بوئی زیوار بلائی لگئی جگر پرن مندئی سو بندئی یہ بوئی سی تاریخ چھ گواہ عربی قول چھ عربی قول عربی قول چھ الناس علی دین ملوکہم اے لوگ چھ حکمران سی دین اس پر پکان لوگ چھ حکمران سی دین اس پر پکان یہ چھ عربی قول اکھ یہ عمومہ یہ حکومت زیرت آسی تی چھ آسان صبح لکن ہند خیالات
وچھو کم وقت کس دور آو پتہ وچھکھ ژٕ پانے آز کس دور چھُ معنی کٔڑۍ زِس پانے معنی کٔڑۍ زِس پانے بلایہِ لگے معنی کٔڑۍ زِس پانے ییٚلہِ حجاج بن یوسف سُنٛد دور آو حجاج بن یوسف تٔمۍ ترٲے قۄرانس آراب زیر زبر ترٛوو قۄرانہِ مجیٖدس حجاج بن یوسفن معاف کٔرِتھ مےٚ تہِ چھُم اُستاد تشریف فرما واریاہ نظر چھم پیوان ییٚلہِ أمۍ سُنٛد دور آو قتل غارت فتنہٕ فساد لوٗکھ جیلن منٛز ییٚلہِ صُبحن ٲسۍ لُکھ نِندرِ وۄتھان یُس حُکُمرانٕچ ریت لوٗکن ہُنٛد دٮ۪ماغ تہِ تُکنُے صُبحن ٲسۍ لُکھ نِندرِ وۄتھان پتہٕ ٲسۍ پانہٕ ؤنۍ کران کتھ من کُتِل باری ہتا ومن سُلبا ومن جُلدا خبر اتھ کٔمِس گوٚو قتل خبر اتھ کٔمِس آیہِ فٲضۍ دِنہٕ خبر اتھ کُس مورُکھ جیل خبر اتھ کُس مورُکھ یہِ اوس حجاج بن یوسف سُنٛد دور پتہٕ ٲسۍ صُبح لُکن تی ونان صُبحن کالہٕ کیاہ سا گٔیو ہے ہے کُس سا ماریوکھ ہے کُس سا مورُکھ جیل پردِگارا یِم جیل خان اندر بنٛد تِم کر آزاد ماجہِ چھِ ودان وٕنکٮ۪ن دپان پتھر گوٚژھُم آسُن واژُم واے ژٕ اسلامس روت واے ژٕ اسلامس روت زانہِ سُہ موج چھُ ییٚمِس وٕنکٮ۪ن کُنی پتھر چھُ جیلس منٛز بنٛد یۄس ودان چھُ صُبحن تہٕ شامن واے مےٚ چھُ گوٚژھُم گوٚژھُن آزاد ییٚلہِ ولید بن عبد الملک سُنٛد دور آو بہٕ چھُسو وَنان دور کیُتھ آو لُکن ہُنٛد دٮ۪ماغ تہِ کوکُن اوس نَژان ییٚلہِ ولید بن عبد الملک سُنٛد دور آو سُہ اوس عمارت بناونُک شوقیٖن کارخانُک شوقیٖن بِلڈِنٛگ بناونُک شوقیٖن صُبحن ٲسۍ نِندرِ لُکھ وۄتھان نِندرِ دَپان ٲسۍ آز کۄس سۄ بِلڈِنٛگ آیہِ بَناونہٕ کَتٮ۪تھ بَنووُکھ کٔدٕر کَتٮ۪تھ بَنووُکھ پھلٲنۍ چیٖز حُکمران اوس نہ تَمی انداز معاف حظ کٔرۍزیو لُکن ہُنٛد ذہن تہِ اوس صُبحن آسان تُکنُے ییٚلہِ سُلیمان بن عبد الملک سُنٛد دور آو سُہ اوس کھٮ۪نہٕ چٮ۪نُک شوقیٖن تٔمِس گژھن لذیٖز کھٮ۪ن آسٕنۍ ییٚلہِ صُبحن نِندرِ ٲسۍ وۄتھان کھٮ۪نہٕ چٮ۪نُک اوس چرچہٕ آسان کیٛاہ سا کھیوٚوُکھ لذیٖز کھٮ۪ن ماز وغیرہ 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 گوٚو ییٚمیُک دور آو تَمیُک اوس چرچہٕ بِلڈِنٛگن ہُنٛد قتلہٕ غارتُک جیلُک کھٮ۪ن چٮ۪نُک دور اوس اَمکُے ییٚلہِ آو خلیفہ خمس رحمت اللہ عمر بن عبد العزیز رحمت اللہ علیہ أمِس وَنناو خلیفہ خمس ییٚلہِ أمۍ سُنٛد دور آو یہِ آو دیٖنی دور یہِ آو حقُک دور یہِ آو قرآن پَرنُک دور ییٚلہِ صُبحن نِندرِ ٲسۍ وۄتھان لُکھ اَمہِ پَتہٕ ٲسۍ اکھ أکِس وَنان آز کٔژ سِپارٕ کَرِتھ حٲفِظ اللہ قرآن گوٚیی یاد کٔژ حدیٖث یِم وارٕ بوٗزِتھ یہِ اوس نہ کالہٕ ذہنٕے اوکُن قتلہٕ گار وِزِ قتلہٕ گارت بِلڈِنٛگ بَناونہٕ وِزِ بِلڈِنٛگ اَمہِ اَتھ اوس دور قۄرانُک چرچہٕ حق یُس حق ییٚتہِ مۄکلیومُت چھُ یُس حق ییٚتہِ مۄکلیومُت چھُ مُسلمانا اَتھ حقَس کَر تَرٲچ بَلٲے لَگے سُہ تہِ مَتہٕ بَنٛد تہٕ وۄنۍ تیُتھ چھُ سُہ تہِ مَتہٕ بَنٛد تہٕ مُسلمان اَتھ تیُتھ چھُ حقَس کَر رٲچھ ییٚلہِ عمر بن عبدالعزیٖزُن دور آو حقُک دور قۄرانُک دور صُبحن اوس چرچہٕ کٔژ سَتھ سِپارٕ کَرِ بہٕ یاد قۄران چھُ یاد نٮ۪ماز پوٚروٕ راتھ ہفتَن پوٚروٕ کٔژِ بَجہِ پوٚروٕ گوٚو دور اوس اَمی اندازُک پَروردِگارا منٛگان سُہ اَسہِ آو دیٖن اِسلامُک بہار اَوَے ژےٚ ناتھ خانَس کٔرٕکھ نِنِچ دوٚپُن اِسلام کِس غۄلابَس
بیٚیہِ سُے بہار یِنا دِلہٕ منٛز چھُ اِضطرابس دِل کوئی قرار یِنا آز چھُ مُسلمانن دِلُک قرار اومُت آز چھُ مُسلمانن سکوٗن تہٕ قرار اومُت ٲسِتھ نہٕ قرار ہر کانٛہہ چیٖز بتہٕ تہِ مکان تہِ بنٛگلہٕ تہِ مگر قرار چھُ یہِ قرار کیازِ روو اَسہِ درٛاو سانیو دِلو منٛز دیٖنہِ بَساو پَنُن دیٖن اِسلام بدنَس منٛز میانہِ عزیٖزا میانہِ دوستا مگر کِردار سان ہاوُن نہٕ باوُن نہٕ کِردار سان اَوَے ناتھ خانَن دوٚپُن ییٚمہِ تار توٚر مُسلمان تَمہِ تار کُیی چھُ اریٖما اوٚنمُت مےٚ تَس چھُ ایٖما اَتھ بیٚیہِ سُہ تار یِنا پرجوان دیٖن اِسلام حسن بہار نِش کشمیٖرٕکۍ مُسلمان چھِ پریشان چھِنا چھِنا بہار ہٲیِن پروردِگار حدیث مُبارک مُسلِم چھِ گواہ ابوٗ داوٗد چھِ گواہ حضرت سیدنا شداد بن اوس رضی اللہ تعالیٰ عنہ روایت کران فرمونکھ میانیو صحابو زمیٖن آو سُگراونہٕ زمیٖن آو ژوٚمراونہٕ مشارق تہٕ مغرب وٕچھ مےٚ سُرُخ تہٕ سفید خزان آیہِ دِنہٕ زمیٖن آو سُگراونہٕ میانہِ خٲطرٕ یہِ زمیٖن وٕچھ پانے کایناتٕکۍ امام محمد رسول اللہ سُرُخ تہٕ سفید خزان آیہِ ہاونہٕ تِم آیہِ دِنہٕ امہِ پتہٕ فرمونُک صحابو وَإِن اُمتی سیب لُگو مِلکہ معزوی علی مِنہ یُس زمیٖن مےٚ پیش آو کرنہٕ زمیٖن آو سُگراونہٕ سُگراونہٕ یا مےٚ ہاونہٕ ہاونہٕ کٔمِس آو کٔمِس رسولِ خۄدایَس آو نہ آواز اوا ہاونہٕ زمیٖن رسولِ خۄدایَس کٔمِس رسولِ خۄدایَس أمِس مُتعلِق انور صٲبَس کرٛکھ ژٔجنہِ رحمت اللہ دوٚپُن یِم چشمہٕ لوسَم نظر دِما ہاے نا یژھ نہ یہِ پرور دِوا وَل آز گژھِ نَے نوگام چہِ جامعس منٛز چھُ مُسلمان ہیٚرِ بۄن وَل آز کَرِ نَے أتھۍ دوس اِجابت دُعا شوق چھُم ذوق چھُم ذوق چھُم یِمن دۄن شرفٕچن جاین ہُنٛد کرہا دیٖدارا یِمن دۄن شرفٕچن جاین ہُنٛد کرہا عرشی والیا فرش کٮ۪ن دِد تار مدیٖنہٕ رۄبا یِم چشمہٕ وٕچھن نوٗرِ وَتہِ ہِنٛز گردِ مُبار ییٚلہِ تور واتکھ وٲتمٕتۍ آسن میٲنۍ بُزرگ بلا یہِ لگو خبر تۄہہِ ما وٕنکٮ۪ن یاد پیٚوان روزے اَتھر کِتھ پٲٹھۍ تۄہہِ ما یاد پیٚوان ییٚلہِ توٚتَتھ وٲتۍ مےٚ پَتہٕ کیاہ کوٚروٕ کیاہ کوٚر بُزرگا ییٚلہِ بہٕ واتَس بہٕ دوٚپَس اَسلام علیکا ایُہَن نبی وَرحمت اللہ وَبَرَکاتُہُ سلامہِ کران عرض تَتھ روزے اَتھرَس نِش ییٚتہِ ڈاف ترٲیِتھ چھُ پَنُک زٔمیٖن آو سُگراونہٕ سورُے زٔمیٖن آو ہاونہٕ پَنوَے نو مٔتی سیب لُگو مِلکہ معزوی علی مِنہ یُس زٔمیٖن مےٚ پیش آو کرنہٕ توٚتام کَرِ میٲنۍ مُسلمان سٲری بادشٲہِت اِنشاء اَسہِ تہِ کَرنایہِ اِنشاء اللہ اَسہِ تہِ ہاوِ جلد از جلد آزٲدی ہُنٛد بہار اِنشاء اللہ اِنشاء اِنشاء عالمٕکٮ۪ن تہٕ عجمٕکٮ۪ن مُسلمانَن کَرِ آزاد مُسلمان چھُ وٕنکٮ۪ن تڑپان
مسلمان چون کے طلبا. اللهم انصر المسلمين في فلسطين، اللهم انصر المجاهدين في فلسطين. مسلمان چودا راتوس نیوز وچان ایانان چ سوری ایان چ سوری اک بم گیرو ایالک نو نفر گزرے یتھ مز ماج شبچ گئی شہید. انا للہ و انا الیہ. سوائی دروت اسلامس معاف کرزم یہ وندس وائی چھ دروت تشنا یاد پہ ونی سچی نام نی واتا نی پنی جائی تا اس کو دوئے تھی مسلمانا اس کتیت چھے چھنا خیال. ان دین عند اللہ الاسلام. حدیث مبارک بخاری کتاب الصلاۃ. خبر یہ پوری یا پڑھن واللہ عالم پائی چھم نہ کیا متن پرس نہ کیا چھٹن الفاظ مز کر بیا. کتاب الصلاۃ راوی چین تہ میر موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ چین تہ میر موج عائشہ بیان کران عرب کس کتان قبیلس مز اکالی لونڈی لونڈی اخ تم نش بند غلام بند چھٹن الفاظ سو گئی اکہ دہ آزاد. کیا گئی گس کرنے آزاد اس آزاد ان شاء اللہ عالم کن تو عرب کن تو مسلمان کر انشاء یہ گئی آزاد. آزاد گھن وجہ کیا گو دین عند اللہ صداقت اسلام حقیقت اسلام کر نشانی ہا یہ پروردگار کریم یم نے مے چون ون بہ لگے بلائے یم نے مے نظر گسان یہ گئی آزاد. آزاد گھن بغیر کیا گو اکہ درائے امہ قبیل مہرنیا اخ لڑکی آ غسل کرنی بوزمت آس معاف کرز امس اس کمر بند ہنا گنڈت بیلٹ ہنا گنڈت ات بیلٹس اس وجہ چون گنڈت ات بیلٹس اس وجہ چون یہ لونڈی دس ست دس یمس غسل کر یمس گھ ست یل سو مہرنی آئی امہ قبیل کور ام کڑی پلو غسل کر ام کڑ یہ بیلٹ یہ تھوم پتھر کن بیلٹ تھوون پتھر کن ات وجہ چون ہر کن آئی گاٹ ہر کن آئی گاٹ گاٹ گو شاخ شاید ماز پھول شاید گانٹ آئی دوان دوان گانٹ آئی دوان دوان ام تل تونچ مز یہ بیلٹ تو درائی امس پتہ ماز پھول مے بنو کھینا یل درائی قبیل آو کور لج کھے بیلٹی حض نک سور قبیل آئے ہے بیلٹ کت خبر حض کو سٹن الفاظ امس لونڈی کر جاو تلاشی دبک سی چھ سور سنت بیلٹ میں نہ نیون میرا بیلٹ نیون نہ اس کرو تلاشی تلاشی کرو اتی امس لونڈی تلاشی کران کران چھٹن الفاظن منز ات کڑا بہ آش مگر وہ خود چھم کم یژھنا وہ بہ یہ حدیث یژھنا وہ شبس مجھ چیز بہ اکس گھنٹس یہ پران بہ حدیث یژھنا وہ تلاشی کران کران امس لونڈی امس مستوراتس مگر ایمان اس نونمت ونس وہاں تلاشی کران کران جائے سترس تان وچ امہ قبیل مرد امہ قبیل مرد وچ جائے سترس تان
یہ لونڈی بیان کران یہ جائے سترستانی ویتم قالت واللہ انی لقائی مدون محوب مجھے سب کرت ہے کیا کرت پس یہ لجمزاس یمن مز مجھے سب کرت صبر کرم یہ جائے سترستانی ویتم میانی چشم لج درس میانی چشم گئی آگس آگا یہ کیا ہے بنا ایمان کیا ہے بنا کر میں حق پرمت لا الہ الا اللہ من چکر گئے چشم درس بے اولادا اولاد چھوئی نا بھی ہے بیمارا ون دن پروردگار شفا ہے قرض دارا ون کرنے نہ قرض نکھ وات شام از چشم لاگان درس شام ہفتہ نماز از آسمانس کن تراوان نظرا ام پتہ اشاہ ہاران اللہ تعالیٰ کری ساری غم تو خم دور انشاء اللہ میون بوائے آمت کھنمو پہ ڈاکٹر صاحب میرے عزیز آمت میری شفیق بیمنی پہ آمت میون بوائے نئی کدل پہ آمت گوت دور آئیم آگے یم نیرے خالی میرے نوگام بھائی بزرگ یہ آمت اس خالی نیرو نا اس خالی نیرو نا کیا مگر یہ چشم لگ رہی درس یہ چشم لگ درس آگز دتنا آغز دتنا آلو از مرتل خدایا فلکتو آگا بریوش آگا آز یکنا مسلمان ان پر بریوش آگا آز یہ عالمی اسلام کن مسلمان ان پر بریوش آگا آز یہ کشمیر کن مسلمان ان پر بریوش آبا بریوش گاٹ آئی چلان گاٹ آئی آسمان چٹان گاٹ آئی سوری زمین چٹان وسطی انترو تونٹ سٹی بیلٹ اتی اللہ اللہ اکبر بیلٹ تروم رہتی یعنی بیلٹ پیو قبیل کن کئی نظرہ یہ بس اکھ میمن نیومو یہ اس پو گائیں ٹکی مت یہ اس پو نیومت وہاں بتاہی نشروزن تاہی کرو میں جا یہ سترست تلیشی تاہی کرو اس بننگ وہاں بروزن دپس نیر وچک سہ آزاد عیشہ بیان کران امس کت اس وت کت گا کت گا پریشن یہ پریشن زنان کت گ یہ بےکس زنان کت گ یہ در دربار نبوت صلی اللہ علیہ وسلم ختمی رسول بادشاہ انبیاء خاکی درس تاج سر اولیاء دمن جائے چھم نکنی جائے اگر جائے لب اگر امن میلم اگر سکون میلم اگر قرار میلم یمس بے قرار زنانے یمس نہ چھ پات کا نہ چھ برونٹ کا یہ قرار میلم ان دین عند اللہ الاسلام مدوار محمد عربی صلی اللہ علیہ وسلم ایمان از انہوں اللہ اکبر ایمان انہوں عائشہ بیان کرنا بکر اکتام انشاءاللہ بروز ٹائمس پابند انشاءاللہ ایمان انہوں حضی عائشہ بیان کرنا امی بنو مجھے ناویس لاری جو ہم دینا آخ کیا انٹرکنا دیتسن ایتی جی بچھر بسان ایتی جی بسان فرما حضی عائشہ پتس میں نشیوان مستس کتا کرا ایمس کو سوسیس پارچے ایمس اس نے بول نفس موش ایمس اس جائے سطر تی خلومت اس نے تلاشی کرمس ایمس پارچے نہیں گرمس ایمس اس دل اس پوٹمت ایمس اس دل اس پوٹمت تاہی سات یعنی چشم گئے اس دارس آگن جو تھوکم گائی تی گائی تی میون بند چگومت
میون بند گو بند میانی بندی گئی بند آسمان چٹان چٹان وات جائی بیلٹ تراوتی امس پہ گو روب مہربان امس پہ گو روب مہربان گس آز گھن یت جماعتس مہربان کیا کم گھس خداس گھس کم ہرگز پروردگار اچھی پام دیوان یہ منگان خداس یوت پام رٹن یہ آگاہ پام رچم مگر بہ ثے ورائی گھسے نا سی ہسری اندیش کازو پایس مے تو پر نہ ترائی نا پر مز یہ یہ مے نشس کتھا کتھا کر پتہ آئی اکہ دم پہ ونم شار ونم کیا ونم دون وا یومل وشاہی من تاجی بربنا اللہ انہ من بلدل تل کفر ان یعنی عائشہ پائی چھے میان ایمان انک وجہ ان دین عند اللہ یا کچھ نشانی ہائی پروردگار اسلام اندر ہم نشانی سے بوزو یہ بیاکھ بڑ نشانی عائشہ ژے چھے پائی مے کیا گو وجہ ایمان انک تمہ کمر بندک تمہ ولا جائی بوزناوت کفر مز کڑنس پاگن کمر بند گو معاملہ سوری حال کورنس بیان گو یہ اللہ تعالیٰ ان دین عند اللہ اسلام اسلام مز کچھ نشانی ہائی پروردگار ثت کچھ نشانی ہائی نئی توتہ نا فرمان جوانی کرنا عطا شیٹ وور ووتھا بایا ہے ژتجی وور ووتھا بایا چشمن جیل آش بکوئی زچھے ون تہ سیف ڈائلسز آگ ون بہ کر پانے ڈائلسس چھ نکال ث کر سجدہ سبحان ربی اچھر گاش یم چھلک بہ پانے ثے چھ چلنے نہ باش مشی من تراؤن ث پر سبحان ربی جوانی خاندر نکاح اولاد بغل مگر سکر سبحانک ما عبدناک حق عبا سبحانک ما شکرنا حق یوتہ کرنس تیوت تگوئی نا عبادت شکر تیوت تگوئی نا کرن ثے نا یہ بڑ نعمت ام پتہ کیا ہائی ثے ون شاید چھس ونان مانہ سلوا گھس من بنگل تہ وسن تو بیہ گھسن بجہ بجہ گاڑی وس تیچ ونان یہ چھنا سوزی ہن تہ واجن دپان کال شنگا صبح بنا بہ بوڑھ امیر ترین چرس تہ کور امہ باپت انا للہ بکر تام آسے بیے کن دہ قسمت تمہ دہ کرو بیے ملاقات ان شاء اللہ مگر نیران نیران مے اخ پن اصول اخ بس ربس دون منٹن آلو دان بس ربس آہ زری کر دون منٹن بس بہ آگاہ آئی اڑس گھنٹس یوتھ آئی گھنٹس یوتھ مگر پر ترز پر ترز نیچ آب کار تک شک کان گنہگار تک شک آبدار تک شک کان نوتوان تو کمزور بل وہ ونکن قرض دار پیاران بل کور مالس گئی ات ہر کن بل بی اولاد گئی کل بون کن عرش والا یہ تھوتھن بی اولاد عرش والا ام سی اولاد سن تڑپ مین بینی ودان مے اس ون بس پرنس صاحب ادر کن بہت محترم مجھے ناؤ یاد کی ادر کن چائس چوان فون آم امی سات دول صاحب دس کر پیرس ہاسپٹلس منس بچی ایڈمٹ مے پہ زکریا جان یاد اس میان نئی کل علاقہ امس اک کروڑ روپیے لوگ تمس خونس مز دود مگر پروردگار دتن شفا پروردگار دتنس تم کتیا دد لد ام بیرونی علاقن من عیال تہ گو خراب ہاں مول موج تہ گو خراب معاف کرزم قرض دار روٹ قرضن بی اولاد روٹ بی اولادی کور اور روٹ کور تنگ دست روٹ تنگی پروردگار یم ساری معاملات انم جمع کرت بہ کتیا معاملات ونے اگر بہ ونے تیل اہس قیامت یی سن معاملات تم پہ ہورن تیت اہس غم تیت مصیبت بنو یہ سارے غمن گانڈ کر بہ آئی ندامت سان بہ آئی گردن جکت
تراو گردن بون کن بلگی بلای کنو گمرشی بنگلو کا مالو کا دولت کا بایا کنو کو گمرشی کنو یہ گمرشی ویس پیوان سیکنگ نمس کنو گمرشی تراو پانین تکبر گردن بون دس با آسای آگا ندا وسان بسی منان الہی چم ندامت تای خجالت ولا ندامت سان آسای آگا خجالت سان آسای منان سی پیشی ما چو سزاو اور ملام یمس جمعہ دہ کی منگن تک پت کر مائیں گے آگ منا میں مائیو اما یجی وہ دعوا بکرو بکرو عطا اگر نہیں واللہ چا غم چھی میں نکن چھی خدا اگر نہیں میں خطر مانگت آگس آگا پت رپیو مت آگا غم وا ول مت آگا غم وا ول مت بسے وانا ان گدا سی صدا بوزم کریم مدعا سوزم خدا وند رحیم برات آشم کمیچ میچنی برات سیلی چس برس تل آخر رب سنی درگس مز رب چکو براتس نش مسافر چکو لوگمت لاگ مسافر بن منگون بن مسافر یل مسافر یوان آنگنس مز اے صاحب تلس ات دی کیسا پتہ ونان بلا یہ لگے کیسا دت بسے کوری مول بسے غریب ہا سی بیچ ربس بروٹ کن سی بیچ دبس کیا دبس دت امدا دن دوا مشکل کرم ہے پردگار از سان دا دن دوا از سن مشکل آسان یس حاجت اس ادا کوری ماجن کر یری گبر ماجن کر یری بے اولاد دی اولاد بے اولاد دی اولاد پردگار منگان سی بیرونی ممالکن اندر سن مسلمان بھائی چ بیمار ماجی کوری چ بیمار پردگار تین دا دن دوا یم کے اس گرس مچ بیمار تمن دی دوا ملک کشمیر کرنا آزاد انشاءاللہ پردگار کریم قرضدار سر قرض اس نہ کوت پردگار لا چری کاس تنگ دستی کاس بے روزگاری کاس پنی ڈیر کر سیر پنی ڈیر کر سیر دپان آز کم واریہ کم دپان آز کم واریہ کم پردگار کریم پنی ڈیر کر سیر پنی ڈیر کر سیر یس یہ حاجت اس ادا مین عزیز مین عزیز مین محترم آمت پردگار یہ میں حاجت آئی سو حاجت کر زیک ادا نیک مقصد کر زیک ادا نیک مراد کر زیک ادا یہ میں علاقہ کن کر نیک حاجت ادا نیک مقصد ادا یہ جامعہ چھو بخوزو بڑ خوش یہ جامعہ اس کریو رچ یہ چھو خدای سند گر یہ خدای سندس گر اس کرزو تہندین گرن کن رچ پر بخاری کری واخر دعوا ان الحمدللہ رب العالمین آمین یا رب العالمین میں بسن